پنٕنۍ خۄدٲیی آلوان درٛاس بہٕ باغس کُن تہٕ ووتُس دَچھِ رٲٹھۍ نِش۔ سوٗنٛچُم وَر کَڑس تہٕ ہاوٕ پنٕنۍ تگن گٔری۔ مےٚ دوٚل پنٕنۍ کِنۍ واراہ، گرا اکہِ اندٕ تہٕ گرا بیٚیہِ اندٕ۔ رسہِ کھنجہِ سیوٚد گٔژھِتھ اوس بیٚیہِ وَر کھالان، مگر وَر درٛاس نہٕ۔ رس درٛاس تِتھٕ کٔنۍ، زن تہٕ مقتل کِس مقتوٗلس کرتلہٕ چھۄکھ لٔگِتھ خوٗن پشپان اوس۔ گٲنٛٹہٕ واد کریٚم کٲگی، زن تہٕ فرشس خۄدا ووٚتھمُت اوس، مگر تہِ کٔرِتھ تہِ گوم کرٛنٛجلہِ کرٛنٛجلہِ پوٗنۍ سارُن۔ باسان اوسُم زِ أنٛدۍ پٔکِکۍ کُلۍ کٔٹۍ چھِ میٲنِس نہ تگنس پٮ۪ٹھ اسُن کھنٛگالہِ تراوان۔ سونٛچس لوٚگُس، توکہٕ ژوٚلُم نیٖرِتھ۔ دَچھِ رٲٹھ کھٔژ ہلہِ ہلہِ، تتھ تہِ ما وَر زانٛہہ درٛاو۔ کٲرۍ گر کوٗتاہ دلہِ، کیٛوہ کلہِ کر ٹھہراو۔ باغہٕ منٛز درٛاس ژکھِ ہوٚت تہٕ ووتُس گرٕ۔ اتہِ اوس محشرُن سما ہیوٗ پٲدٕ گوٚمُت۔ خاندارِنۍ وٕچھِم ورنڈاہس پٮ۪ٹھ فلک شگاف نالہٕ دِوان۔ گٲنٛٹہٕ کھیٚینس، ہوٗنۍ پیٚینس۔ مےٚ ووٚنمس، کسٕے؟ دوٚپُن، أمۍ سٕے ہاپتسا۔ پکان اوس تِتھٕ کٔنۍ، زن تہِ شرمدار یوسف زلیخایہِ نِش بے مٲل اوس۔ ژکہِ اوسمُت راوان زِ سیٖتا کُنہِ زٔنۍ وٕچھِتھ ژھیوراوِ پنٕنۍ پُر آتش ہاوسُک وَن۔ ہوٗن چھُ آسان مٕکرٕسٕے لور۔ پَرُس کریوکھ گامہٕ منٛزے دفع، ادٕ اوٚنتھن واپس۔ مےٚ ووٚنمس، ژٕ کیٛاہ یہِ ووران؟ زن چھُ پیوٚمُت آسمانہٕ پتھر۔ آبہٕ پٮ۪ٹھ ووٚتھا نار کینٛہہ؟ ژےٚ چھُے بُتھِس توٚندوٗرِ وۄزجار۔ تٔمۍ ووٚن شرارتہٕ سان، ادٕ کیٛاہ پوشہٕ ٹوٗرٮ۪ن ہٕنٛدۍ پٲٹھۍ گژھا اسان آسٕنۍ؟ ونہٕ وان کریمے زِ یہِ سۄرُپھ متہٕ انتن واپس۔ دۄدٕ ٹوٗرۍ چیٚیہِ چیٚیہِ تہِ دِیہِ ٲخرس ٹوٚپھ۔ مےٚ ووٚنمس، ادٕ از کُس اتُر کوٚرُن؟ اوہو، نتہٕ چھے نہٕ پتہ۔ مےٚ ووٚنمس، چٲنۍ دٔری چھم نہٕ خبر۔ تمہِ ووٚن، از وٕچھِن رضیہ وُڈٕر منٛز کُنۍ زٔنۍ تہٕ أمۍ رامہٕ ہوٗنۍ چھِس ژٔپۍ ہیٚتمٕتۍ تہٕ پلون چھنس تٕر پچہِ کرِمژ۔ نپہٕ نپہٕ کروٕنۍ سیٖمٲب تنہِ اوسُس زن تہٕ آمہٕ تاو لوٚگمُت۔ کہہِ تام چھِ أمۍ سٕنٛدیو پنجو منٛز درٛامٕژ۔ ہَے اوٚنمَسَے ستن پیٖرٮ۪ن جہنم، از ہے زالہون زِندَے خانہٕ ہٮ۪تھ۔ ہاپُتھ ییٚلہِ حدٕ نٮ۪بر گژھِ، تس چھُ پنجرے کرُن نجات۔ مےٚ دیُتُس جواب۔ پٲنۍ پانس سۭتۍ اوسُس سونٛچان زِ کۭتِس کالس تھاوہوکھ ٲخر پھوٚتِس تل کۄکر زِ گٲنٛٹہِ ہٕنٛدِ شرٕ نِش روزن محفوٗظ۔ تہٕ یی سونٛچان سونٛچان پیٚیَم باغہٕ منٛزٕچ دَچھِ رٲٹھ یاد۔